نتہٕ فرمو رسول اکرم صلی اللہ علیہ وسلم، فرمو صحابہ، نمازِ منٛز چھُ برکت۔ اما کتھ چیٖزس گژھِ برکت؟ سٲنِس وقتس۔ نیٖرِو وٕچھِو، نمازِ گُزارن چھُ وقتس برکت۔ یۄس کٲم تِم أکِس دۄہس چھِنہ نمازِ گُزار سپداوان، بے نمازٮ۪ن چھُنہٕ ہفتن اندر کِہیٖنۍ۔ چھا؟ کیٛازِ؟ بے نمازٮ۪ن چھُ وقتس بے برکتی۔ نمازِ گُزارن چھُ صحتس برکت۔ بے نمازٮ۪ن چھُ اللہ تعالیٰ لاعلاج بٮ۪مارِ ژھٕنان۔ بے نمازٮ۪ن چھُ جسم صحت تباہ۔ کیٛازِ؟ نمازِ منٛز چھُ اللہ تعالیٰ ہن صحت تھوٚومُت۔ یہِ چھُنہ امانت؟ جوٲنی چھُ رۄب سٕنٛز امانت۔ اللہ تعالیٰ ہن فرموو، تُہۍ یِیِو 24 گٲنٛٹو منٛز أکِس گھنٹس مسجد پاکس منٛز، بہٕ کرہو صحت عطا، بہٕ کرہو وقتس برکت، بہٕ کرہو مالس برکت۔ ما آے، أکِس گھنٹس اوس یُن پانٛژن نمازن۔ ییٚلہِ نہٕ یور آوٕے، ضروٗری کتھا، رۄب دپٮ۪س، چلو، ییٚلہِ نہٕ وۄنۍ یور آو، کُن نتہٕ کُن چھُ گژھُن، چھُنہ؟ یہِ چھُ نیران بایکہِ پٮ۪ٹھ، تٔتھی آو سڑکہِ پٮ۪ٹھ ٹاس۔ اللہ تعالیٰ دِیِن نجات، وۄنۍ چھُ 2 رٮ۪تن ایڈمٹ۔ کیٛاہ چھُ؟ وۄنۍ ییٚلہِ زنٛگ لٔجِس نہ تتہِ ترٛۄدِ، پِنہٕ چھَنہ لٲگِتھ زنٛگہِ، پتہٕ چھُ کران مولوی صٲبس فون، ہتہٕ حظ مولوی صٲب، بہٕ پرٕ ہا اشارن منٛز نماز، مےٚ ؤنۍ تو طریٖقہٕ۔ کیٛاہ ؤنۍ تو؟ اوٚتانۍ اوس نہ ٹھیٖک۔ ہتا ژٕ ہٹا کٹا نفر اوسُکھ، پٔرۍزِ ہا نماز۔ وۄنۍ ییٚلہِ کھوٚنٛد لوٚگ، وۄنۍ ییٚلہِ اللہ تعالیٰ ہن پکڑ دکڑ کٔر، وۄنۍ پرِ نہ نماز۔ آ، وۄنۍ پرنایہِ ببس تہِ، وۄنۍ پرنایہِ نانہِ تہِ۔ یہِ کھالہِ ہا قبرِ منٛز تہٕ پننٮ۪ن ستن جدِ امجدن نہ، تِمن دپہِ ہا، ؤتھِو، ؤتھِو، نماز پرو پانٛژو بدل 10 10 دۄہس۔ ییٚلہِ نہ ٹاسراے چھُ اللہ تعالیٰ تُلان، ییٚلہِ رۄب چھُنہ کٲنٛسہِ رٹنس پٮ۪ٹھ یِوان، اللہ تعالیٰ دِیِن نجات۔ بیک وقت چھُس کُنہِ ساتہٕ تِم گٲلۍ کران، یپٲرۍ کھسٮ۪س قرض دٲری، یپٲرۍ گژھنس گٲلات۔ ییٚلہِ رۄب چھُ رٹنس پٮ۪ٹھ یِوان، زٔمیٖنس چھُ لارناوان، چھا؟ اللہ تعالیٰ ہس گژھِ نجات منٛگُن۔ برونٛٹھ ٲسۍ ونان سٲنۍ پرٛٲنۍ، دپان ٲسۍ، آیہِ وٲنِس گٔے کاندرِس۔ یی ٲسیا ونان؟ آیہِ وٲنِس گٔے۔ بہٕ چھَکھ دَپان، کاندرٮ۪ن لٔج نیرنہِ، کاندرٮ۪ن لٔج، سۄ لٔج گژھنہِ ہاسپِٹلن تہٕ میڈیکل والٮ۪ن کُن۔ کٕمن کٕمن؟ ہاسپِٹلن تہٕ، ہاں، وجہ۔ یِیِو سا یور 1 بجہِ ظہرس نمازِ۔ ییٚتہِ آسن نفر 10، پانٛژھ، تی آسہِ نا؟ ہا، بیٚیہِ کۭتیاہ چھِ آسان نمازِ؟ چلو 20 نفر، چلو 50 نفر۔ تیٖژ بٔڑ کانٛہہ کُنہِ جایہِ چھُنہٕ کمالہ مسجد، ییٚتہِ 1 بجہِ تہِ آسہِ نمازِ 50 نفر، چھا؟ کٲشِر چھِ پران صرف شام نماز۔ شام نمازِ چھُ آسان، سمجھ چھا یِوان، زبردست بُکِنگ۔ یا پرو جمعہ، یا پرو عیٖزن پٮ۪ٹھ۔ پتہٕ چھِ تِم فیس بُک وٲلۍ لیکھان، ہے، عیٖز دۄہ گٔے نمٲزۍ کینٛہہ غٲب، اگر کُنہِ جایہِ میلیو، یتھ نمبرس کٔرۍزیو ہُہ کال۔ چھا؟ عیٖز دۄہ گژھن نظرِ، پتہٕ میلن بیٚیِس عیٖز۔ ییٚلہِ نہٕ مسجدن ٲہی، تۄہہِ وٕچھزیو، ظہرس ییٖزیو مسجد، ییٚتہِ چھِ آسان نفر 10، 20، 30، 40، 50۔ اَمی ساتہٕ کٔرِو تُہۍ پُلووم hospital phone, video call, Soura hospital phone, Baramulla hospital phone, ہیڈوٕنۍ phone, یپٲرۍ کٔرِو کُلگوم، ہپٲرۍ کٔرِو شُپین، ہپٲرۍ کٔرِو اننت ناگ۔ تمام ہاسپٹلن منٛز چھُ بُکِنگ، لچھن منٛز چھِ لُکھ لاین در لاین لٔگِتھ۔ چھا؟ بیڈٕے چھُنہٕ کانٛہہ خٲلی۔ پتہٕ پٮ۪وان سُفٲرِش اَننہِ، ہتہٕ حظ، بیڈ اکھ ترٛاوناو تہٕ یَلہٕ، موج چھِ زبردست بٮ۪مار۔ ییٚتہِ چھِ سٲرٕے مسجد خٲلی، ییٚتہِ نہٕ آسنٕے۔ تی کیٛاہ؟ یور ما آے؟ رۄبن دوٚپ، وۄنۍ کوٚت گٔژھِو؟ میڈیکل والٮ۪ن کٔرِن اللہ تعالیٰ برکت۔ یِمن پرٛژھِو، کِژھ کٲم چلان؟ یِم چھِ دَپان، الحمدللہ۔ ہا، یِم چھِ خۄجہِ۔ رۄب کٔرنکھ زیادٕ زیادٕ برکت۔ یِم تہِ کینٛہہ کاروبار کرن جوان، رۄب کٔرنکھ برکت۔ یِم پران چھِ وُنہِ، تِمن کٔرِن رۄب کامیٲبی عطا۔ یِم پتھر پیٚمٕتۍ چھِ، تِمن کٔرتن دستگیری۔ اسہِ چھُنہٕ حسد، برکتھے گژھِ گژھٕنۍ۔ مگر یِمن بِچارٮ۪ن چھنہٕ پانس تہِ پاے کینٛہہ، یہِ کیٛاہ برکت۔ یہِ چھِ برکت بے نمٲزۍ۔ کیٛاہ چھِ؟ ییٖژاہ مسجد گژھن خٲلی، میڈیکل والیا، تُہۍ روٗزِو تیار، تُہۍ تھٲیِو بٔڑۍ بٔڑۍ دُکان۔ کیٛازِ؟ ییٚلہِ نہٕ لُکھ یور یی نا، رۄب سوزِ یِمن تۄہی نِش۔ ہاسپٹل چھُ بُکِنگ، میڈیکل شاپ چھُ بُکِنگ، برکتھٕے برکت۔ وجہ، اللہ تعالیٰ ہن اوس صحتس تھٲومٕژ برکت نمازِ منٛز، مالس تھٲومٕژ برکت نمازِ منٛز، وقتس تھٲومٕژ برکت نمازِ منٛز، زُوَس تھٲومٕژ برکت نمازِ منٛز۔ ییٚتہِ ٲس برکتٕے برکت، ییٚتہِ اوس دٮ۪ماغٕے دٮ۪ماغ، ییٚتہِ اوس فرٛٮ۪ش گژھان انسان، صحتس ٲس قدر گژھان، مالس ٲس مسجد منٛز قدر گژھان۔ ییٚلہِ نہٕ یور آوُکھ، پھر تو کہیں جانا ہے۔ ییٚلہِ نہٕ 24 گٲنٛٹن منٛز اکھ گٲنٛٹہٕ دیُتُن ییٚتہِ، اڑٮ۪ن چھُ 6-6 رٮ۪تن بیڈ ریسٹ چھا۔ اللہ تعالیٰ دِیِن نجات۔ فی گرس منٛز اگر پانٛژھ بٲے چھِ، ژور چھِ بٮ۪مار چھا۔ أڑۍ چھِ کلہٕ دٲدۍ رٔٹمٕتۍ، أڑۍ چھِ کمرٕ دٲدۍ رٔٹمٕتۍ چھا۔ اڑٮ۪ن تھٔرپی پٮ۪وان لاگنہِ، اڑٮ۪ن کینٛہہ تام، ہے خدایا، اڑٮ۪ن چھُ کینسر، اڑٮ۪ن دپان بلڈ پریشر گژھان، أڑۍ چھِ ڈپریشنٕکۍ شکار۔ اللہ تعالیٰ دِیِن نجات، کۭژاہ بٮ۪مارِ چھِ۔ أڑۍ شُرۍ دپان، اسہِ نہ حظ گژھان یادٕے۔ اڑٮ۪ن بچارٮ۪ن پٔرِتھ أچھن تہِ پیٚمٕژ بچارٮ۪ن فرق۔ میون جگر گوش، تمام مسلن ہُنٛد حل چھُ نماز۔ الصلاة، الصلاة، الصلاة۔ تمام مسلن ہُنٛد۔ صحابہ کرامن اوس اکھ عادت مبارکہ، تِمن غربت یی ہا، تِم ٲسۍ رُخ کران مسجد ہُنٛد۔ تِمن باسیٛا بٮ۪مٲر دٲری، تِم ٲسۍ رُخ کران مسجد ہُنٛد۔ تِمن یِم تہِ حالات درپیش یی ہن، تِم ٲسۍ رُخ کُکُن کران؟ أسۍ بنے نہٕ دغا باز، أسۍ چھِ بے نمٲزۍ۔ وۄنۍ ییٚلہِ بے نمازٮ۪ن ونان، ہا، ہے رۄب ہا رٹی، دپان، بہٕ حظ پرٕ نماز۔ ییٚلہِ نہ کٲنٛسہِ ونان، کر پرکھ، دپان، خانٛدر کٔرِتھ انشاءاللہ مکمل۔ انہوٗرۍ چھِ ونان، کر خانٛدر کٔرِتھ۔ خانٛدر کٔرِتھ دپان، ییٚلہِ مےٚ شُر زیٚیہِ تہٕ پتہٕ پرے بہٕ انشاءاللہ۔ صرف گژھِ نیٚچوٗ زیُن، ژٕ کر دۄیہِ خٲر مولوی صٲب، اورے کھسان ژےٚ۔ کیٛاہ؟ ژٕ کر دۄیہِ خٲر۔ ییٚتہِ چھِ پرٛٮ۪تھ کُنہِ دٔلیٖل دِوان۔ وۄنۍ ییٚلہِ بے نمٲزِس ونان، ہتو رۄب رٹی، دپان، وۄنۍ رٹہِ اَسے۔ شراب والٮ۪ن زن دپان، رۄب رٹی، دپان، وۄنۍ رٹہِ اَسے۔ پھُکی والٮ۪ن دپان، رۄب رٹو، دپان، وۄنۍ رٹہِ اَسے۔ مےٚ چھُنہٕ تران فکرے۔ بے نمٲزۍ دپان، اَسہِ تہِ رٹہِ نہٕ۔ سمجھ چھا یِوان؟ شراب وٲلۍ دپان، اَسہِ تہِ رٹہِ نہٕ۔ پھُکی وٲلۍ دپان، اَسہِ تہِ رٹہِ نہٕ کینٛہہ۔ مےٚ دوٚپ، تیٚلہِ بچے تتہِ مولوی۔ کٕم؟ مےٚ دوٚپ، تیٚلہِ چھۄڑِ نہٕ یِمن کینٛہہ۔ یی چھا غرض؟ چلو، مولوی نہٕ کینٛہہ، ترٛٲیِو مولوی تُہۍ سایڈس۔ یِم بِچٲرۍ سانٮ۪ن گرن منٛز بُزرگ چھِ 20-20 ؤریو پٮ۪ٹھ فجر اذان مسجد منٛز پران، تیٚلہِ رٔٹۍ تٔمۍ سٕے۔ ہاں؟ یِم 15-15 ؤریو پٮ۪ٹھ اوراد شریف چھِ صُبحٲے صُبحٲے پران، تۭرِ زالان پان ییٚتھٮ۪ن، مگر برداشت چھِ کران، اوراد چھِ پران، تیٚلہِ رٔٹۍ خۄدا صٲب تِمنٕے وۄنۍ۔ نہ حظ، یِم فجر پٔرِتھ سلام دِ آفتاب کھسنس تام أتھی چھِ بیٚہوان ذِکر و اذکار کران مسجد منٛز۔ بیٛاکھ چھُ گرِ فِلمہٕ وٕچھان، وۄنۍ رٔٹۍ أمۍ سٕے۔ ییٚلہِ نہٕ بے نمازیو تہِ تُل پننہِ نکھٕ پٮ۪ٹھ، دوٚپُکھ، "اَسہِ وَنہِ نہٕ کِہیٖنۍ۔" شراب وٲلۍ دَپان، "اَسہِ تہِ وَنہِ نہٕ کِہیٖنۍ۔" پھُکی وٲلۍ دَپان، "اَسہِ تہِ وَنہِ۔" اَدٕ تیٚلہِ کَس وَنہِ؟ تٔمۍ بَنوو جنت، تٔمۍ بَنوو جہنم۔ تٔمِس چھُ جنت تہِ پوٗرُن، تٔمِس چھُ جہنم تہِ پوٗرُن، چھا؟ مگر مسلہٕ چھُ، فٲصلہٕ چھُ اَسہِ تام۔ أسۍ کَتھ وَتہِ کُن پَکو، جنت چا جہنم چا؟ یہ خاک اپنی فطرت میں نہ نوری ہے نہ ناری ہے، عمل سے زندگی بنتی ہے، جنت بھی جہنم بھی۔ وۄنۍ چھُ اِنسانَس پانَس تام، أسۍ کُکُن لَمو۔